من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز چھُ 22 مئی 2021، کلاس سون چھُ پٲنٛژمہِ جمٲژ ہُنٛد، تہٕ سبجکٹ یعنی سٲنۍ کِتاب چھِ آز کشمیٖری کٲشُر۔ ٹاپک سون چھُ انوارنمنٹ، ماحول۔ یہِ چھِ أسۍ پران، اَسہِ پوٚر یہِ، آز چھُ اَسہِ دوٚیِم پیراگراف یِمو پَرُن۔ تہٕ اَتھ منٛز چھُ اَسہِ یہِ پَرُن، اَتہِ چھُ کُل بَنٲوِتھ، تہٕ اَکھ کُل اَکھ، وٕچھ سا گوٚبرو، کُلِس چھِ پٮ۪وان یہِ آفتابٕچ لایٹ، یہِ گوٚو آفتاب۔ یہِ چھُ نِوان یَپٲرۍ آکسیجن، گلوکوز، معدنیات چھِ نِوان یہِ موٗلہٕ کِنۍ، یعنی أسۍ چھِ ترٛاوان کھاد واد، یہِ گٔے معدنیات، یہِ چھِ نِوان یِمو موٗلو کِنۍ کھسان چھِ کُلِس، یِم گٔے موٗل، تہٕ یَپٲرۍ چھِ آسان آب، یہِ آب تہِ چھِ چٮ۪وان یہِ موٗلو کِنی۔ اَتی پٮ۪ٹھ پَرو أسۍ پَرُن سبق۔ کانٛہہ تہِ کوٗشِش کران چھِ غذہٕچ، سُہ چھُ پٮ۪وان أمِس محنت کَرٕنۍ، کران چھِ حٲصِل۔ تہٕ چاروٲے چھِ آسان یا کانٛہہ تہِ جانوَر، سُہ چھِ ییٚلہِ اِنسان محنت کَرِ، گاسہٕ اَنہِ، کھیٚیہِ سُہ۔ یہِ چھِنہٕ ہٮ۪کان پَنُن غذا پانَے تیار کٔرِتھ کینٛہہ، مگر یہِ کُل چھُ، یہِ چھُ پَنُن غذا پانَے کران تیار۔ کُل چھُ پانَے پَنُن غذا تیار کران۔ کُلٮ۪ن چھِ تیٖر، ژھاوٕلۍ، کۄکر بیترِ کھٮ۪وان۔ یِم کُلۍ چھِ، گوٚبرو، یِم چھِ کران پَنُن غذا پانَے تیار۔ یِمَن کُلٮ۪ن چھِ تیٖر کھٮ۪وان، ژھاوٕلۍ کھٮ۪وان، واریاہ جانوَر کھٮ۪وان۔ کُلۍ کھٮ۪ن والٮ۪ن جانوَرَن وَنو گاسہٕ کھاو۔ یِم کُلۍ یعنی گاسہٕ کھٮ۪وان، کُلۍ آسان کھٮ۪وان، تِمَن چھِ وَنان گاسہٕ کھاو۔ مگر اَکہِ زٲژ ہٕنٛدۍ جانوَر چھِ بیٚیَن زٲژَن ہٕنٛدٮ۪ن جانوَرَن تہِ کھٮ۪وان۔ مگر کینٛہہ جانوَر زٲژ چھِ بیٚیَن زٲژَن ہٕنٛز کھٮ۪وان۔ یِم گٔے ماز کھاو جانوَر، تِمَن چھِ وَنان ماز کھاو۔ مِثالے، سٕہہ۔ سٕہہ چھُ ماز کھاو جانوَر۔ یعنی سٕہہ چھِ وٕچھان یا أسۍ وٕچھو ہوٗن وٕچھون، ہاپُت، یِم چھِ کھٮ۪وان ماز، یِمَن وَنو ماز کھاو۔ یہِ چھِ ہانٛگلَن، روٗسۍ کَچَن، تیٖرَن، ژھاولٮ۪ن تہٕ گُپنَن بیترِ کھٮ۪وان۔ یُس سٕہہ چھُ، یُس کھٮ۪وان چھُ ہانٛگلَن تہِ، روٗسۍ کَچَن جنٛگلَس منٛز، تیٖرَن کھٮ۪وان، ژھاولٮ۪ن کھٮ۪وان تہٕ گُپنَن کھٮ۪وان۔ سبزی کھاو تہٕ ماز کھاو جانوَر تہٕ کیٚمۍ کرۭٛلۍ چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ یِم سبزی کھٮ۪وان چھِ یا ماز کھٮ۪وان چھِ، کیٚمۍ کرۭٛلۍ، یِم سٲری کَتھ سۭتۍ جُڑِتھ؟ یِمنٕے کُلٮ۪ن سۭتۍ۔ ساروِیو کھۄتہٕ زیادٕ کُلۍ تہٕ حیوان چھِ جنٛگلَن تہٕ سمندرَن منٛز روزان۔ یِم زیادٕ کُلۍ چھِ أسۍ وٕچھان اکثر، یِم چھِ جنٛگلَن منٛزٕے۔ جنٛگل چھِ آسان بٔرِتھ کُلیو سۭتۍ، بیٚیہِ چھِ آسان سمندرَن منٛز۔ یِم زُو زٲژ ہٮ۪کَن تیٚلی زِندٕ تہٕ صحت مند روٗزِتھ، ییٚلہِ ماحول صاف آسہِ۔ ییٚلہِ زُو زٲژَن چھِ پانہٕ ؤنۍ غذٲیی رِشتہٕ، یعنی زُو زٲژَن کیٛاہ چھِ پانہٕ ؤنۍ؟ غذٲیی رِشتہٕ۔ یِم چھِ پانہٕ ؤنۍ واریاہ کھٮ۪ن ہانٛکلہٕ بَناوان، پَنٕنۍ کھٮ۪ن ہانٛکلہٕ بَناوان۔ مِثال کے طور پر، أسۍ نِمو گاسہٕ، گاسَس کھٮ۪وان چھِ ہالو، ہالوَس کھٮ۪وان چھِ نِنہِ مٔڑ، یعنی میٖم مٔڑ، میٖم مٔڑ کھٮ۪وان چھِ، یعنی نُنہٕ مۄنٛجہِ کھٮ۪وان چھِ سۄرُپھ، سۄرپھَس کھٮ۪وان چھِ پٲز۔ گوٚو، یہِ چھِ ہانٛکل اَکھ بَنان۔ یہِ چھِ کھٮ۪وان ییٚمِس سۄرپھَس، سۄرُپھ کھٮ۪وان چھِ مِنۍ، مِنۍ کھٮ۪وان چھِ ہالوَس، ہالو کھٮ۪وان چھِ گاسہٕ۔ گوٚو، یہِ چھِ بَنان اَکھ ہانٛکلا، اَکھ رِشتہٕ اَکھ یِمَن پانہٕ ؤنۍ۔ بیٛاکھ کھٮ۪نہٕ ہانٛکل گٔے یِتھ پٲٹھۍ، أسۍ چھِ گاسہٕ، سبزی، اَتھ کھٮ۪وان چھِ ہانٛگُل۔ ہانٛگلَس کُس کھٮ۪وان؟ سٕہہ۔ بَنے یِمَن پانہٕ ؤنۍ غذٲیی رِشتہٕ۔ کیٛاہ بَنے؟ غذٲیی رِشتہٕ۔ کھٮ۪ن ہانٛکلہٕ چھِ اَکھ أکِس سۭتۍ تہِ جُڑِتھ۔ مِثالے، یِم چھِ اَکھ أکِس سۭتۍ جُڑِتھ آسان۔ کِتھ پٲٹھۍ چھِ آسان؟ سبزی تہٕ گاسَس پٮ۪ٹھ چھِ واریاہَن زٲژَن ہٕنٛدۍ کیٚمۍ پھَبان۔ یِمَن کیٚمٮ۪ن چھِ ژَرِ کھٮ۪وان۔ یعنی اَتھ گاسَس پٮ۪ٹھ چھِ واریاہ کیٚمۍ آسان، تِمَن کٕم کھٮ۪وان؟ ژَرِ۔ ژَرٮ۪ن چھِ کاو تہٕ گانٛٹہٕ کھٮ۪وان۔ دُنیاہَس منٛز چھِ کینٛہہ اِنسان ژَرٮ۪ن تہِ کھٮ۪وان تہٕ کاوَن گانٛٹَن تہِ۔ یعنی ژَرٮ۪ن تہِ کھٮ۪وان چھِ کینٛہہ کُنہِ مُلکَس منٛز، کُنہِ مُلکَس منٛز کھٮ۪وان چھِ کاوَن تہِ اِنسان۔ ماز کھاو چھُ عام پٲٹھۍ صرف گاسہٕ کھاو جانوَرَن تہٕ جاناوارَن کھٮ۪وان۔ یِم ماز کھاو چھِ، یعنی أسۍ نِمون سٕہہ، یہِ چھُ کھٮ۪وان اکثر گاسہٕ کھٮ۪ن والٮ۪ن جانوَرَن۔ یا، تۄہہِ آو سمجھ؟ یعنی گاو کھٮ۪وان چھِ، داند کھٮ۪وان، ژھاوُل کھٮ۪وان چھِ گاسہٕ، أمِس تہِ کھٮ۪وان چھِ سٕہہ۔ مگر کُنہِ کُنہِ چھُ اکھ ماز کھاو بیٚیِس ماز کھاوَس تہِ کھٮ۪وان۔ مِثالے، گاڈ چھِ کیٚمۍ کھٮ۪وان، لۄکٹٮ۪ن گاڈَن چھِ بَجہِ گاڈٕ کھٮ۪وان تہٕ گاڈَن چھِ ہاپُت تہِ کھٮ۪وان تہٕ اِنسان تہِ۔ تو سمجھ گوٚبرو، سُہ گوٚبرو۔ سٲری زُو زٲژ چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ پنٕنۍ پنٕنۍ جاے رٔٹِتھ۔ کانٛہہ تہِ زُو زات چھَنہٕ بٔلۍ یا فضوٗل۔ یعنی یِم دُنیاہَس منٛز زُو زٲژ چھِ، یِم چھِنہٕ فضوٗل خۄدایَن پٲدٕ کَرِمَژ کینٛہہ۔ تمام زُو زٲژ چھِ زِندٕ روزنُک طاقت آفتاب پٮ۪ٹھ حٲصِل کران۔ یہِ طاقت چھِ سبز کُلٮ۪ن منٛز أژِتھ کُلۍ کھٮ۪ن والٮ۪ن جانورن منٛز اژان۔ سٲری زِندٕ چیٖز چھِ ویٹھان، پوٹھان، بڑان تہٕ مران۔ مٔرِتھ چھِ ہۄژان تہٕ کاربن ڈاے آکسائیڈ بیترِ گیس بٔنِتھ واپس ماحولس سۭتۍ رلان۔ اگرے ماحولس منٛز کانٛہہ کھٮ۪نہٕ ہانکل خراب گژھِ، سٲری کھٮ۪نہٕ ہانکلہٕ گژھن مُتاثر۔ مثالے، اگر سٲری کیٚمۍ گالنہٕ یِن، جاناوار تہِ روزن نہٕ زِندٕ، تِکیازِ تِم چھِ کیٚمۍ کھٮ۪تھٕے زِندٕ روزان۔ اگر وُپھوٕنۍ جاناوار روزن نہٕ زٔمیٖنَس پٮ۪ٹھ، پکوٕنۍ جاناوار تہِ روزن نہٕ زٔمیٖنَس پٮ۪ٹھ۔ زٔمیٖنَس پٮ۪ٹھ ہُرِ گگرن ہُنٛد تیوٗت تعداد زِ تِم نِن سورُے غذا کھٮ۪تھ تہٕ بیٚین کیُتھ تھاون نہٕ کِہیٖنۍ۔ ماحولس چھُ ساروِیو کھۄتہٕ زیادٕ نۄقصان اِنسان واتناوان۔ پنٕنۍ ترقی ژھارنہٕ مۄکھٕ چھُ اِنسان أنہِ کھلہِ کُلۍ ژٹان۔ یعنی بوٚڑ دُشمن چھُ یتھ ماحولس کُس؟ اِنسانٕے۔ کیٛاہ یہِ چھُ ژھٕنان کُلۍ ژٔٹِتھ، یہِ چھُ کران ماحولس خراب۔ پنٕنۍ فصل تہٕ مورٕ ژھٮ۪نہٕ مۄکھٕ چھُ اِنسان کیٚمۍ کرٛوٗل تہٕ لاو بٮ۪مارِ گالنٕکۍ دوا کُلٮ۪ن تہٕ فصلن چھکان۔ ییٚلہِ پنُن فصل چھُ یا مٮ۪وٕ آسہِ، مٮ۪وٕ رچھنہٕ خٲطرٕ چھُ اِنسان یہِ دوا چھکان کُلٮ۪ن۔ اَتہِ چھِ واریاہ کیٚمۍ مران۔ یہِ زہریٖلہٕ دوا چھُ فٲیدٕ مند کیٚمٮ۪ن تہِ گالان، مثلاً ماچھ تُلرٮ۪ن۔ زہریٖلہٕ دوا چھُ روٗدٕ وانہِ سۭتۍ رٔلِتھ کۄلَن سۭتۍ رَلان تہٕ گاڈٕ چھِ مران۔ وۄنۍ چھَنہٕ کۄلَن منٛز پرٛٲنۍ پٲٹھۍ گاڈٕ نظرے گژھان۔ یِتھ پٲٹھۍ چھُ ماحول برباد گژھان۔ یِتھ پٲٹھۍ۔